علی المرتضیٰ فرماوان، دپان، ؤلِو عاشقو، ؤلِو مسلمانو، ؤلِو نوجوانو، بہٕ ونہو، کان آخر کلام النبی، حضورن ہُنٛد ٲخری کلام ونہو بہٕ کیٛاہ اوس، ییٚلہِ تِمن ییٚمہِ دُنیا اوس پردٕ فرماوُن، ییٚلہِ ییٚمہِ دُنیا تشریف اوس نیُن حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمس، کیٛاہ اوس ٲخری کلام؟ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریم فرماوان، الصلاۃ۔ حضور کریم صلی اللہ علیہ وسلم ییٚمہِ دُنیا منٛز تشریف نِوان نِوان ٲخری کلام یِم کران، پننٮ۪ن اُمتین، پننٮ۪ن صحابن، پننٮ۪ن یارن ونان، میانیو یارو، نماز، مےٚ پتہٕ کٔرۍزیو نمازن۔ شاباش، مےٚ پتہٕ کٔرۍزیو نمازن، مےٚ پتہٕ کٔرۍزیو نمازن رٲچھ۔ یہِ چھِ وصیت کٔرمٕژ حضرت محمد۔ وَن سا میانہِ نوجوانا، ژےٚ کٔرتھا اتھ وصیتس پٮ۪ٹھ عمل یۄس ژےٚ کٔرٕے دُنیہٕکۍ ساروی کھۄتہٕ غمخوار، بہتریٖن رفیٖق تہٕ شفیٖق انسانن حضرت محمد، ییٚمہِ چانہِ خٲطرٕ رٲژ ہُنٛد آرام ترٛوو، ییٚمہِ پننٮ۪ن دُعن منٛز ہر وقت ژٕ یاد تھووُکھ۔ وَن سا میانہِ کنچی بِلا، تس کیٛاہ بلٲیی ہاوکھ پگاہ روزِ محشرس منٛز، ییٚلہِ سُہ نبی صلی اللہ علیہ وسلم ونہِ، دپی، میانہِ اُمتیا، ییٚلہِ مےٚ ٲخری وقت اوس بظاہر یتھ دُنیاہس منٛز، مےٚ اوسُے تمہِ ساتہٕ تہِ ووٚنمُت، الصلاۃ۔ مےٚ پتہٕ ہا کٔرۍزیو یِمن نمازن پننٮ۪ن رٲچھ، یُتھ نہ یِم پننہِ نمازٕ ضایع کٔرِہکھ، یُتھ نہٕ یِم پننہِ نماز ضایع کرُن کیٛاہ گوٚو؟ نماز نہٕ پننِس وقتس پٮ۪ٹھ پرٕنۍ یا نمازِ منٛز ژوٗر کرٕنۍ۔ نمازِ منٛز ژوٗر کرٕنۍ گٔے، أڑۍ نمٲزۍ چھِ تِتھۍ آسان، یِم چھِ 2 مِنٹن منٛز پران یِم 200 رکعت۔ 5G گوٚو ییٚتہِ وۄنۍ لانچ۔ کٔشیٖرِ منٛز اوس اَمہِ اعتبار خبر کر 8G، 9G چلان۔ چھُنہٕ فِکرے تران۔ مگر اتھ ژوٗرِ ووٚنُکھ ساروی کھۄتہٕ بدتریٖن ژوٗر حضرت محمد۔ یہِ چھُ نمازِ ہُنٛد ژوٗر۔ یہِ گٔے نماز ضایع کرٕنۍ، یُس نہٕ پنٕنۍ نماز، پننہِ نمازِ ہٕنٛدۍ ارکان پوٗرٕ کرِ۔ أمِس کیٛاہ ووٚن قرآنن؟ دوٚپُن، فویل للمصلين الذين هم عن صلاتهم ساهون۔ بے خبر آسہِ نمازو نِش۔ یہِ آسہِ یورٕ رکوعس منٛز تہِ، أمِس آسہِ نہٕ پَیی، مےٚ چھُ پَرُن سبحان ربی العظیم۔ یہِ آسہِ اَتہِ تہِ ژوٗنٛٹھۍ باغس حساب کران۔ یہِ آسہِ اَتہِ تہِ آزٕ سونٛچان پالِنیشن دوا کُس چھُ چھکُن۔ یہِ آسہِ اَتہِ تہِ چھکان کھاد۔ یہِ آسہِ اَتہِ تہِ کران مالس حساب۔ یہِ آسہِ اَتہِ تہِ أنٛزراوان ہُمِس غلام محمدس سۭتۍ چھُم زٔمیٖنہِ تنازٕ، کِتھ کٲٹھۍ دِمس دھوکہٕ۔ آ ربس دھوکہٕ دِنہٕ والیو، ربن کریو کٲفرن مشرکینن کُن اشارٕ، دوٚپُن، یخادعون اللہ والذین آمنوا۔ دوٚپُن، یِم چھِ دھوکہٕ دِوان پروردگار عالمینس، بیٚیہِ تِمن لُکن یِمو ایمان اوٚن برذاتِ خدا تہٕ برذاتِ محمد۔ یِمن ہا پَے أسۍ چھِ دھوکہٕ دِوان، مگر رب ونان، وما یخدعون الا انفسهم۔ دپان، مےٚ کیٛاہ دھوکہٕ دِن یِم؟ یِہنٛز اوقات کیٛاہ یِم دِین مےٚ دھوکہٕ؟ یِہنٛز اوقات کیٛاہ یِم دِین مےٚ دھوکہٕ؟ یِم نہ مےٚ دِوان دھوکہٕ کینٛہہ، بلکہِ یِم ہا دِوان پننٮ۪ن پانن پانے دھوکہٕ۔ ژٕ نماز پر تہٕ یا متہٕ پر تہٕ، رب چھُ تیٚلہِ تہِ رب۔ اللہ تعالیٰ سٕنٛدِس ذاتس چھَنہٕ نماز پرنہٕ یا نہ پرنہٕ سۭتۍ کانٛہہ فرق پٮ۪وان۔ کیٛازِ کہِ ژےٚ ورٲے تہِ چھِ تٔمۍ خبر کۭتیاہ عالم بنٲومٕتۍ، خبر کۭژاہ کرٛیشن بنٲومٕژ، یۄس زن عبادت چھِ کران ذاتِ ذوالجلالِ حضرتِ۔ ژٕ اکھ زن کرِہس نہٕ تہٕ کۄس فرقا پیٚیہِ؟ مگر یہِ اوسُے ژےٚ پنُن عاقبت، یہِ اوسُے ژےٚ لِنَبْلُوَكُمْ أَيُّكُمْ أَحْسَنُ۔ عملا۔ اللہ اکبر۔ اوے چھُ ییٚمہِ ساتہٕ رسول کریم صلی اللہ علیہ وسلم بیعت اوس ہٮ۪وان کمن؟ ییٚلہِ صحابہ ٲسۍ بیعت کران بر دست اقدس حضرت محمد، بیعت گٔے ضروٗری، مگر أزِچ بیعت چھِ بدل۔ آز کتھ پٮ۪ٹھ بیعت گژھان؟ ہتہٕ حظ، بہٕ حظ گژھے راتوں رات کیٛاہ بنُن؟ بہٕ حظ گژھٕ بنُن کرور پتی راتوں رات۔ آز کتھ پٮ۪ٹھ بیعت کران؟ نتہٕ حظ ہمسایہِ حظ چھُم ستاوان، یہِ حظ گژھِ، اللہ تعالیٰ، یہِ حظ گژھِ زٔمیٖنس لٲرِتھ گژھُن۔ آز کتھ پٮ۪ٹھ بیعت گژھان؟ ہتہٕ حظ پیٖر صٲب، بہٕ مانتھ ژٕ بوٚڑ پیٖر، مےٚ حظ چھُ یہِ ہمسایس سۭتۍ تناز، أمِس حظ گژھِ، اللہ تعالیٰ بچٲوِن، أچھن سٮ۪کھ پیٚیہِ، أمِس حظ گژھِ أتی یُن، یہِ حظ گژھِ ژھۄپہٕ، أمِس حظ گژھِ زبانٕے بنٛد گژھٕنۍ۔ یہِ گوٚو بیٛاکھ ٹولہٕ۔ بہٕ چھُس نہٕ بیعتس، بیعت ورٲے لگہِ نہٕ، بیعت کہِ بغیر، امہِ ورٲے لگہِ نہٕ انسان کُنے۔ مگر وٕچھزیو، بیعت کمن چیٖزن پٮ۪ٹھ چھِ یِوان کرنہٕ، أسۍ کمن چیٖزن پٮ۪ٹھ چھِ کران۔ اکھ ٹولہ چھُ، دوٚپُکھ، قرآنس منٛز چھُ اللہ تعالیٰ ونان، "حافظوا علی الصلاۃ والصلاۃ الوسطیٰ"، دوٚپُن، نٮ۪مازن کٔرِو رٲچھ، خاص کر کٔرِو کتھ رٲچھ؟ مٔنٛزمہِ نٮ۪مازِ۔ ادٕ اکھ جماعت چھِ سۄ، تِمو دوٚپ، "ہتا یِمن نٮ۪مازن کیٛاہ گژھِ، یہِ چھُ مٔنٛزِم نٮ۪ماز۔" سۄ چھِ تِم وَنان، "ہے، یہِ نٮ۪ماز گٔے بدلٕے کۭژاہ نٮ۪ماز۔" تِم آسان کھرٛۄکھ ماران، مریٖدن وَنان پتہٕ، "اَسہِ پَر مدیٖنہ منورہ۔" یورٕ آسہِ ہا گاٹُل پہم مریٖدا، فِکرِ تارِ دُبارٕ یِہن نہٕ گرس منٛز۔ مگر یہِ چھُنہ، لُکھ تہِ پکان، شیخ کٲملن دوٚپُن، لُکھ پکان پتہٕ پتہٕ، شاباش، لُکھ پکان پتہٕ پتہٕ دُنیا، لاگان مسجدن تہٕ مقبرن باج۔ او، یی ہا گژھِ، یی چھُ گژھان۔ ییٚلہِ بیعت حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلم، اللہ اکبر کبیرا، حضرت جریر بن عبداللہ بیان کران، دپان، "بایعت رسول اللہ"، مےٚ ہسا کٔر بیعت بردست اقدس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کمن چیزن پٮ۪ٹھ؟ علی اقام الصلاۃ۔ ییٚلہِ مےٚ بیعت ؤنۍ تہٕ نبیَن ؤنۍ بیعت، دوٚپُن، "میانہِ مُریٖدا، أزکہِ پٮ۪ٹھ کٔرۍزِ پننٮ۪ن نٮ۪مازن رٲچھ۔" کتھ کرکھ رٲچھ؟ ادٕ آز ییٚلہِ پیٖر وٕچھان نٮ۪مازِ ٹایم واتان، یہِ ونان مُریٖدس، "دِ زنٛگن موٚٹھ، دِ کھۄرن موٚٹھ، چٲنۍ نعوذ باللہ، چٲنۍ نٮ۪ماز گٔیے۔" او ٹھگو! ولا بہٕ ہا ونے پیٖرن ہُنٛد پیٖر حضرت محمد، بہٕ ہا ونے سردارن ہُنٛد سردار حضرت محمد رسول اللہ۔ او انسانیت، مسلمانیت، اہل سنت بدنام کرن والے، او ٹھگ پیٖرو، مریدس دھوکہ دِنہٕ والو، ولا وچھ رسول کریم صلی اللہ علیہ وسلم، حضرت جریر فرماوان، مےٚ کتھ پٮ۪ٹھ آیہِ بیعت ہٮ۪نہٕ؟ نماز، یِمن پننٮ۪ن نمازن کٔرزِ رٲچھ، و ایتاء الزکاۃ۔ بیٚیہِ کیٛاہ دیٖزِ؟ ادٕ اگر ژےٚ کانٛہہ پیٖر ونہِ، اکھ چکر کرٮ۪تھ، مےٚ باسان باخۄد اگر دُبارٕ تٔمِس کُن گژھکھ، ژےٚ گوٚژھُے سُے وظیفہٕ آسُن یُس ژےٚ راتو رات کالہٕ شۄنٛگہِ ہَکھ، پونٛسو روٚستُے صُبحس گوٚژھُے ژےٚ آسٕنۍ پونٛسن ہُنٛد انبار۔ یُس ژےٚ وَنی نٮ۪ماز پَر، زکوٰۃ دِ، ہمسایَس سۭتۍ کر، مٲلِس ماجہِ کر خدمت، مٲلِس ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھُ جنت، بٲیِس سۭتۍ کر حُسنِ سلوٗک۔ اگر کانٛہہ ژےٚ سۭتۍ رِشتہٕ ژَٹہِ، ژٕ جوڑ یورٕ تٔمِس سۭتۍ۔ گۄڈٕ چھُکھ ژٕ گژھنٕے رِشتہٕ موٗجوٗب، رِشتہٕ ژَٹنہٕ موٗجوٗبٕے پیٖرَس نِش۔ وۄنۍ اگر ژےٚ پیٖر وَنی اورٕ ژَٹ نہٕ کینٛہہ، جوڑ، دوٚیِم چکر کَرٮ۪کھ نہٕ اورٕ، أمِس نا چلنٕے۔ سُہ ٲسۍ تن نیک، أمِس نا چلنٕے۔ ترٛیٚیِم چیٖز یتھ پٮ۪ٹھ بیعت یژھان، والنصح لكل۔